باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ نحمده ونصلی علی رسوله الکریم۔ رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی یفقہوا قولی۔ رب زدنی علما، رب زدنی علما۔ عزیز طلباء و طالبات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ گوٚبریو، بہٕ چھُس غلام حسن بٹ، ٹیٖچر UPS تونترِ گُنٛڈ۔ أسۍ چھِ روز تۄہہِ زٕ کلاس دِوان تہٕ آز چھُس بہٕ کلاس دِنہٕ خٲطرٕ وٕنکیٚنَس تیار گوٚمُت، کھڑا گوٚمُت۔ تہٕ کلاس چھُ یہِ گوٚبریو 8th، subject چھُ انگلش، تہٕ لیسن چھُ یہِ جوٗلِس کیسر۔ تہٕ ٹاپک میون چھُ آز، بہٕ کرٕ کوٗشِش تۄہہِ لیسن سمجھاونٕچ، یعنی کینٛہہ اکھ پیراگراف چھُ اتھ مےٚ تۄہہِ پرنومُت تہِ، یتھ منٛز مےٚ یہِ سمجھومُت چھُ کہِ جوٗلِس کیسر چھُ اکھ سولجر آسان، عظیٖم سولجر اکھ۔ یہِ چھُ اکھ زیوٗٹھ اکھ جنگ اکھ لڑان اور جنگہٕ پتہٕ چھُ یہِ واپس یِوان فتح یاب گٔژھِتھ۔ تہٕ رومن یِم زن پیپل چھُ آسان، they admired him, they told him that he was national hero، یعنی تِم ٲسۍ تٔمِس وَنان کہِ سُہ ہسا چھُ نیشنل ہیٖرو۔ تہٕ یُس یہِ چیٖز مدِ نظر تھٲیِتھ اوس، یعنی بروٹس، یُس زن ڈیئرسٹ فرینڈ آسان چھُ کیسر سُنٛد، سُہ چھُ، he was troubled with his self importance۔ یعنی سُہ چھُ، تٔمِس چھُ تکلیف گژھان یہِ چیٖز وٕچھِتھ کہِ تٔمِس چھِ آسان زبردست اہمیت لوٗکن منٛز، تہٕ سُہ چھُنہٕ یہِ چیٖز یژھان کینٛہہ۔ تہٕ یِتھ پٲٹھۍ چھُ گوٚبریو تِمہٕ، یعنی تِمن چھُ شک گژھان کہِ یِم زن نیشنل گیمٕز اَتہِ لگن، تتھ منٛز ہسا یی أمِس کیسرس کرنہٕ offered, he was offered the crown at the national games۔ تٔمِس ہسا یی نیشنل گیمن منٛز کراوُن دِنہٕ، یعنی تاج پوشی کرنہٕ۔ تتہِ آسن واریاہ لوٗکھ، تہٕ تٔمۍ سُنٛد یُس گرویِنگ پاور چھُ، یِم ٲسۍ دپان، یہِ ہسا واتہِ، اَمہِ سۭتۍ ہسا واتہِ نۄقصان اتھ رومس۔ تہٕ کیسیس چھُ یِتھ پٲٹھۍ تیار یِوان کرنہٕ، سُہ چھُ آسان رومن پارٹی ہُنٛد اکھ ممبر اکھ، تہٕ سُہ چھُ کوٗشِش کران، so Cassius started to poison Brutus's mind against Caesar۔ تہٕ یہِ چھُ أمِس، یہِ چھُ کوٗشِش کران، یعنی أمِس زہرُک انجیکشن کرنٕچ، یعنی بٔٹۍ برنٕچ، کس خلاف؟ کیسرس خلاف۔ کیسیس چھُ آسان brother in law of Brutus۔ Why should he think himself so great؟ تہٕ سُہ چھُ أمِس ونان، دپان چھُس، قیصر کیوں اپنے آپ کو اتنا عظیم سمجھتا ہے؟ I was born as free as Caesar۔ میں بھی اسی طرح آزاد ماحول میں جنم لیا ایز قیصر، جس طرح قیصر نے لے لیا، سو ویر یو، اسی طرح آپ نے بھی لے لیا۔ یعنی ہم تینوں نے ایک ہی ماحول میں ہم نے جنم لیا، آزاد فضا میں ہم نے جنم لیا، تو ہمیں ایک دوسرے پر کوئی ترجیح نہیں ہے، لہذا وہ اپنے آپ کو کیوں اتنا گریٹ سمجھتا ہے، اتنا عظیم سمجھتا ہے؟ تہٕ we both have fed as well۔ تہٕ اَسہِ دُشوَیَن چھُ تِتھَے پٲٹھۍ چھِ أسۍ تہِ کھٮ۪وان چٮ۪وان، تِتھَے پٲٹھۍ چھِ اَسہِ تہِ کھیٛاناونہٕ تہٕ چاوناونہٕ یِوان۔ And we can both endure winter's cold۔ تہٕ أسۍ دُشوَے چھِ موسمِ سرماہٕچ سردی تہٕ گرمی برداشت کران، تۭر برداشت کران، یِتھ پٲٹھۍ سُہ برداشت کران چھِ۔ تہٕ اگر تٔمِس اَسہِ پٮ۪ٹھ ترجیح تہِ چھِ، تہٕ یہِ کیٛاہ ترجیح چھِ، یہِ چیٖز چھِنہٕ اَسہِ فِکرے تران کِہیٖنۍ، لہذا سُہ کیٛازِ چھُ پنٛنِس پانَس یوٗت عظیٖم سمجھان؟ But this man is now become a god۔ مگر وۄنۍ چھُ یہِ اِنسان دیوتا ہٮ۪وان بنُن۔ یہِ ہسا چھُ اکھ دیوتا بنیومُت، اکھ مشہوٗر اِنسان بنیومُت۔ لہذا کیٛازِ چھُ یوٗت اَسہِ أمِس پٮ۪ٹھ ترجیح، ییٚلہِ کہِ زن أسۍ أکسٕے آزاد ماحولس منٛز سٲری زامٕتۍ بڑیمٕتۍ چھِ، سٲری ہیُوٕے غذا کھٮ۪وان چھِ، سٲری گرمی سردی برداشت کران چھِ، تٔمِس کُس ترجیح چھِ اَسہِ پٮ۪ٹھ؟ I have often thought about these things۔ بروٹس آنسٲرڈ۔ تہٕ بروٹس چھُ أمِس وَنان، أمِس، یُس یہِ کیسیس آسان چھُ، أمۍ سُنٛد برٛدر اِن لا، دَپان چھُس، مےٚ ہسا اوسُس ہمیشہِ یِمن چیٖزن مُتعلِق سونٛچان۔ یہِ چھُ جوابس منٛز وَنان أمِس۔ Casca, another member of Cassius party، کاسکا چھُ آسان دوٚیِم ممبر کیسیس پارٹی ہُنٛد، had been at games، تہٕ یہِ تہِ چھُ آسان اَمہِ دۄہ، یِمن چھُ آسان اکھ مٲلہٕ اکھ، اَتہِ چھِ گیمہٕ ویمہٕ یِوان گِنٛدنہٕ، تہٕ یہِ تہِ چھُ اَتہِ آسان موٗجوٗد۔ He told them that Mark Antony, another famous soldier and friend of Cassius، mark Antony چھُ گوٚبریو بیٛاکھ اکھ دوٚیِم شخص اکھ آسان، یُس زن سولجر آسان چھُ، بیٚیہِ چھُ آسان قیصر سُنٛد زبردست دوست۔ Had offered the crown three times to Caesar، اس نے تین بار قیصر کو یہ پیشکش کی، تاج پوشی کرنے کی کوشش کی۔ Every time Caesar had refused it، مگر پرٛٮ۪تھ وقتہٕ کوٚر تٔمۍ رِفیوٗز۔ تٔمۍ دوٚپ، تٔمۍ روٚٹ نہٕ یہِ کینٛہہ، یعنی تٔمِس آیہِ پیشکش کرنہٕ، ژٕ بن بادشاہ، تاج پوشی ہٕنٛز، تخت رٹنٕچ، حکوٗمتٕچ باگ ڈور رٹنٕچ، مگر تٔمۍ کوٚر مسترد یہِ، رِفیوٗز، he refused it، یعنی تٔمۍ کوٚر، اس نے انکار کر دیا۔ But each time he had been slower in the refusal. Casca was certain that if Caesar were offered the crown again, he would accept it. مگر پرٛٮ۪تھ وقتہٕ ہسا کوٚر تٔمۍ انکار۔ تہٕ کاسکا واز سٔٹن، کاسکاہس اوس یہِ یقیٖن that if Caesar were offered crown again، اگر ہسا قیصرس یی دوبارہ، اگر قیصر کو دوبارہ تاج پوشی کی جائے گی، تخت پر بیٹھنے کے لیے کہا جائے گا، he would accept it، وہ ایکسیپٹ کرے گا اس کراؤن کو، تاج پوشی کو ایکسیپٹ کرے گا۔ تو یِتھ پٲٹھۍ گوٚبریو کوٚر اَسہِ یہِ پیراگراف ییٚتہِ تام اینڈ، تِکیٛازِ بہٕ پَرٕ ہا برونٛٹھ کُن، مگر اَتھ چھُ گوٚبریو اَکھ وجہ اَکھ گژھان، یہِ چھُنہٕ پَتہٕ اَپلوڈ گژھان کینٛہہ۔ تہٕ آز یُتُے، وما علینا الا البلاغ المبین۔